نوٚو ہندوستانس چھُے چِکہٕ چاو، 23 اکتوبر ہاے آو۔ پٲکِستانس چھُے چِکہٕ چاو، 23 اکتوبر ہاے آو۔ وۄنۍ کیٛازِ ووٚنُتھ ژےٚ؟ بالہٕ جوڑا یُکُن تہِ ترٛاو، 23 اکتوبر ہاے آو۔ وۄنۍ ٹوٹھ، أسۍ ہے گرِ وارٕ کارٕ ٲسۍ میچ وٕچھان، یورٕ کوٚت اوٚن گرِ وٕچھِتھ نا اکھ اِنِنٛگ۔ تتہِ پٮ۪ٹھ چھُ وۄنۍ دوٚیمہِ اِنِنٛگ چھُ بم پتہٕ وۄتھان۔ کیٛازِ اگر ہورُکھ فورُکھ ٹی وی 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 پھٕٹراوو ییٚتھٕے۔ گرِ گژھِ نہٕ نۄقصان، پٔتمہِ لٹہِ پیٚیہِ پتہٕ شلف تہِ بدلاوٕنۍ لگہِ، یوٚتام مےٚ خانٛدارِنۍ تہِ پیٚنٲو اَنٕنۍ، ہۄکھس کانٛگرِ سۭتۍ مہ گُزریمٕژ۔ ییٚتہِ چھُنہ بدل چیٖز، ییٚتہِ ہے پیٚتُر چھُ آلریڈی میون۔ پیٚتُر چھُ، تٔمِس لاگہٕ لِتٕر بہٕ۔ پکھ ژٕ بیکلا، تو مےٚ نِش چلیو، اتھ منٛز گوٚو نہٕ بدل چیٖز چھُنہ، نو پاور زن گوٚو، اتہِ کیٛاہ کرِ؟ جنریٹر فِکس تتہِ سورُے سامان، پکھ۔ تیٚلہِ، وَل تیٚلہِ۔ ٹوٹھو۔ او، تھاو نظر ژٕ، آز کرن یِمن گُیُن۔ انڈیاہس ہو، تھاو نظر ژٕ، وٕنۍ کیٛاہ گژھن 7 پٮ۪ٹھ 17 آوُٹ۔ دپان ٲسۍ زِ پٲکِستانس کرن گُیُن، مےٚ حظ چھُ تھر آسان۔ او، کر ژھۄپہٕ تو، یِمو چھُ بولر پٲکِستانٕکۍ، تھاو نظر، 160 چھِنہ کرٕنۍ۔ اکھ والٮ۪ن سارنٕے پلیرن، پتہٕ والٮ۪ن تِمن تہِ یِم گراؤنڈس منٛز وٕچھان چھِ تماشہٕ۔ پتہٕ ما ونن ڈرٛیٖم الیون والٮ۪ن تہِ، ؤلِو گِنٛدِو تُہۍ تہِ بیٹنگا بیٹنگا، ہٲیِو زیٖنِتھ۔ اتھ چھِ ونان پاکِستان۔ اتھ کیٛاہ چھِ ونان؟ پاکِستان۔ مےٚ مہ کر جہل۔ مےٚ چھُ گوٚمُت۔ مگر اکھ کتھ ونو، شرط ورت نہ لٲگۍ زِ یِمن سۭتۍ۔ بٲیِس سۭتۍ۔ نہ۔ پٔتمہِ لٹہِ ہور مےٚ ہُہ ترٛکھ، آز پیٚیہِ تن مےٚ یتھ ترٛکھ۔ بہٕ ہا دِمہٕ ہا ییٚتی ہوٚچھِڑو، بہٕ ہا دِمہٕ ہا وُنہِ بُٹ۔ کر ژھۄپہٕ۔ مےٚ چھُ چانہِ موٗجوٗب یہِ کمومُت، مےٚ ہاو چانہِ موٗجوٗب نا، بہٕ کٕمن گرن گژھٕ؟ ژٕ وَن نے گۄڈٕ بہٕ یور دِمہٕ آز اَژنَے یور۔ نرتفس یِہِنٛدِس گرس یِم ہورٮ۪ن میچ، زٔمیٖن چھُس ہوران بہٕ۔ آ، کبا، بہٕ کیٛاہ بہٕ کرٕ قبر أتھی، کر ژھۄپہٕ۔ مےٚ تہِ مہ لاگ ٲٹھم۔ بکواس کر بنٛد۔ تھاو نظر، آز کیٛاہ کرنکھ بہٕ سا، آز کیٛاہ پھٕٹراونکھ۔ کیٛاہ دٔلیٖل، او، کیٛاہ دٔلیٖل؟ کیٛاہ چھُ ٹی وی لوگمُت؟ اچھا، ییٚتہِ چھُ چون یہِ، بہٕ چھُس ژٕ تہِ ہوٚتٮ۪ن، مگر پھٕٹراومو، کیٛاہ گوٚو؟ یہِ آو چلان آز میچ انڈیا پاکِستان۔ شرط مو لاگٮ۪کھ، شرط مو لاگٮ۪کھ۔ نہ لگے مےٚ پٔتمہِ لٹہِ ترٛکھ ہورٕ، لاگ یتھ ترٛکس، لاگو۔ نہ، بہٕ نہ گِنٛدے یتھ زٔمیٖنس۔ زٔمیٖنی جنگ ناو کرے نہٕ بہٕ۔ تیٚلہِ؟ ژٕ وَن پَلو کَڑنَس گِنٛدکھا؟ اَوا۔ اَوا ہاو ٹھیٖک چھُ کَڑٕنۍ۔ پَلو، اگر چوکہٕ چھکہٕ گوٚو، تیٚلہِ چھُو تۄہہِ کَڑٕنۍ۔ اگر آوُٹ گوٚو، تیٚلہِ کَڑو أسۍ۔ چھکہٕ لاینہِ نِیِم نہ چوکہٕ، تُل سا۔ بہٕ حظ چھُس کھوژان۔ درٛاو نہٕ 50 کَرٕنۍ۔ تُل، تھاو نظر۔ اَتہِ حظ زینہِ اِنڈیہٕے ہَتو۔ ژھۄپہٕ، پَکھ کُن۔ تُل سا۔ چوکہٕ، کَڑ سا۔ کَڑ سا، کَڑ، کَڑ، اکھ پَلو پیٚیہِ کَڑُن۔ یِمن تھاو نظر، یِم روزن نہٕ ننٛگے۔ کَڑ پَلو۔ آوُٹ۔ کڑ لگیو، کڑ، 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 کڑ۔ آزو کرہو ننگہٕ۔ بس، تھاو نظر۔ مےٚ گری پلو تُل زیادٕ لٲگِتھ۔ عزت کا فالوٗدہ کرہوکھ آز۔ یِمن پٮ۪ن یِمے پلوٕے ہتھ۔ چھکہٕ ہاو، چھکہٕ ہاو۔ کڑ، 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 کڑ۔ مےٚ نہ چھُنہٕ أنٛدٕرۍ کِنۍ لگان، بہٕ چھُس ننگے پیٚیو۔ کڑ۔ گۄڈٕ کرے بکھ۔ کڑ ژٕ، یہِ کیٛاہ چھُ؟ اچھا، یہِ چھُ ٹیشی أنٛدٕرۍ کِنۍ بیٛاکھ۔ آے، چاوا۔ کڑ، کڑ، ژٕ روز کڑنس پٮ۪ٹھ لگہِ، ژٕ روز کڑنس، ژےٚ چھُے نہٕ تھپھ کرُن۔ تُل، تُل، کڑ ژٕ، کڑ ژٕ۔ او، اکھ مِنٹ، لٲگۍ تھٕے تھا لٲگۍ۔ یہِ کٔرنیو جانہٕ مرگ، یہِ کٔمۍ لوگ یہِ میچ؟ کیٛاہ حظ آسہِ ہاو؟ اَن پَڑھ، مۄہَس چھِ وٕچھان یہِ ٹاس، یِم چھِ ہاےلایٹہٕ۔ نہ، تیٚلہِ ہے ژےٚ مسلہٕ تہِ پیٚیی والُن، لگیو بلاے۔ میچ لگہٕ بہٕ، سٹار سپورٹس لگہٕ بہٕ۔ تھاو نہ، تھاو، اتھ ونان پاکستان۔ یِمو ہارنٲے کٕم کٕم ٹیٖم؟ یِمو ہارنوو اوترٕ افغٲنِستان۔ بس تِمنٕے ہوت پوشے، بیٚیہِ کٕم نہٕ؟ مگر گِنٛدان چھُ یہِ ٹینڈولکر۔ ٹوٹھا، یہِ کُس وۄزُل وردی لٲگِتھ زن پھٹھ باب؟ پتہٕ کوٚر مےٚ بابر، مگر بابرن کوٚر مےٚ آز موٗڈ ٹُچ۔ بابرن کوٚر مےٚ آز موٗڈ۔ یہِ ہا گوٚو صِفرس پٮ۪ٹھ۔ أمی کٔر نا۔ نتہٕ آسن وٕنکٮ۪ن ہندوستانس کم سے کم 350 کرٕنۍ۔ ژٕ وٕچھُن برٛیٹ لی کیٛاہ چھُ یِمن گِنٛدان نو۔ وٕچھ، وٕچھ، برٛیٹ لی ناو چھُیی نہٕ، یہِ ہاو چھُ انڈیا پٲکِستان میچ۔ سُہ ہاو چھُ آسٹریلیاہس۔ لٲیِن، نو گٔژھِن تہِ نٮ۪بر نیٖرِن۔ ووٚنمَے، کڑ، ووٚنُم۔ کڑ، کڑ، ہاو گوٚو ننٛگہٕ، بیٚیہِ گوٚو ترٛکھ۔ اَتہِ پوٚر مالہٕ ٲسۍ أمۍ سٕنٛدۍ پَلو۔ 7ن 22۔ 7ن 22۔ کیٛاہ چھُے باسان؟ 7ن 22۔ کیٛاہ چھُے باسان؟ کرٛس گیلے لایہِ چھکہٕ۔ زہر باد کٔر، ژٕ کیٛاہ چھُکھ منٛدچھاوان؟ کُنہِ اَنٛدٕ چھے نہٕ نالیجی ژےٚ۔ کرٛہنِس کرٛہنی ٹٲٹھ۔ نہ توٚگُے پَرُن، نہ توٚگُے میچ وٕچھُن، نہ توٚگُے ہاکی گِنٛدُن، ژےٚ کیٛاہ تَگان؟ اَتہِ گِنٛدان۔ مگر وِراٹھ کوہلیَس پٮ۪ٹھ 7ن 22، 7ن 22، 7ن 22۔ گوٚو بیٛاکھ چھکہٕ۔ بہٕ نا کَڑے۔ چھکہٕ۔ چھکہٕ۔ چھکہٕ، چھکہٕ، چھکہٕ۔ اَصٕل پٕلیر۔ یہِ چھُ اَصٕل پٕلیر، یہِ چھُ اَصٕل پٕلیر، لایہِ چھکہٕ لایہِ۔ یَزار کَڑٕ پَلو، کَڑٕ پَلو۔ اَمہِ پَتہٕ شٮ۪ن شُراہ یَزارو چھُ اَمہِ پَتہٕ۔ اَمہِ پَتہٕ چھُ یَزار۔ بِلکُل کَڑِ۔ مےٚ ہا باسان، تَلے یہِ تھٲیِو بنٛد، مےٚ ہا باسان زینی پٲکِستانٕے۔ تہٕ اِنڈیا ہے ووت۔ أمِس کوٚر نا زہر باد، یہِ دِوان تہٕ دِوان زیٖرٕ۔ شٮ۪ن بالن 16، شٮ۪ن بالن 16۔ کیٛاہ چھُے باسان ٹاٹھ؟ مےٚ ہا باسان زیٖنِتھ۔ تو زیٖنِتھ ہارن، آ۔ مگر ٹیٖن وایو، زیٖنِتھ۔ ٹیٖن، ٹیٖن۔ اَسہِ نَے ٹیٖنٕے تہِ لَگہِ، نہ چھُ اَسہِ پَژھِ سۭتۍ ٹیٖن تہِ تہٕ نہ چھُ اَسہِ لَڑی بہٕ کرنوتھس نا ننٛگا یا گوٗلۍ۔ تھاو نظر یَتھ بہٕ۔ آے ژےٚ نار۔ اَتہِ گوٚو زہرِ اَنہِ گَٹہٕ، یِمَن گٔے لایٹٕے۔ پاور گوٚو، کر سٹارٹ۔ آ، کوٚر زہرٕ باد گرٛیڈ والیو۔ انکل، انکل، اَصٕل گوٚو، پاور گوٚو نہ مےٚ۔ جنریٹر، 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 کر سٹارٹ، کر سٹارٹ، کر سٹارٹ۔ ٹوٹھ، مےٚ ہا گوٚو تیٖل اَنُن مٔشتھٕے۔ ہتو۔ آے کٔر زہر باد نا۔ مُتھٕر چلٮ۪س نا، مُتھٕر۔ کیٛاہ تھا کٔرِو، کیٛاہ تھا کٔرِو؟ تۄہہِ چھو مٲلۍ پٔتھرَن ٹیکنالجی۔ بیٚہہ ییٚتہِ۔ آو، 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 آو۔ آو۔ 6 بالن 60 رن۔ ہا، أکیٛاہ آو دَوان دَوان۔ ہتاو۔ گٲلۍ۔ ہے، کٔرنی یو گٲلۍ، ہے، کٔرنی یو زہر باد۔ ٹی وی یو چھُ ہر کانٛہہ نمبر۔ تہٕ کیٛاہ؟ کڑ، کڑ، کڑ۔ کڑ پلو۔ یس، یس۔ اچھا، کڑ پلو۔ نپے مےٚ زیوٗن، مےٚ زیوٗن۔ یِمن حظ چھُ وٲرۍ دۄن دۄن۔ کڑ پلو۔ مےٚ چھُنہٕ کَتھے لٲگِتھ، جذباتن آیس لاینہٕ۔ جذباتن آیس لاینہٕ۔ نوٚن درٛایو سورُے۔ زن لٔگۍ یِم آرمی منٛز یِم زٕ۔ بہٕ چھُس دَپان بابرس چھا اَتھٕ کِنہٕ کرٛنٛجُل؟ یہِ وَنان بار بار جانہٕ مرگ آوُٹ، اَتہِ چھُ یَزارٕے یوت، یِمو کَڑِ نہٕ وُنہِ سُہ تہِ۔ پانٛژن 60، اَکھ گوٚو ترٛٲش، اَتہِ ترٛٲش۔ پانٛژن کٕمنو چھُ 60، مےٚ تہِ ؤنِو۔ رَٹ یَتھ کَڑ ڈولَس اَتٮ۪ن زوٚد ہوٚتٮ۪ن ترٛیش۔ دوٚپمَے پانٛژن کٕمن چھُ 60؟ اِنڈیاہَس۔ ہِندُستانَس پانٛژن 60 کَرٕنۍ۔ ژےٚ چھے نا فِکرِ تَران، نارٕ ترٛٹھ ؤژھ یا گامَن مۄکلو زیٖنِتھ، ژےٚ چھے نہٕ وُنہِ پَیی ہُمَن کۄس وردی، یِمَن کۄس وردی۔ أمِس موٗجۍ ہاوٕنۍ گۄڈٕ۔ یہِ گوٚو میون نیٚچوٗ تیوٗت باورٕ، 15 اگستٕکۍ دۄہ درٛاو یہِ افغٲنِستانُک جنڈٕ ہٮ۪تھ۔ یہِ چھُنہ 15 سبزار اگست وۄنۍ؟ مناونہِ۔ یہِ چھُنہ سبزار وۄنۍ؟ اے، زہر باد کری۔ أمِس اوس مٮ۪نٛگن ٹاس نوٚو۔ أمِس ہے چھُ، أمِس ہے باورٕ لَتھ چھُ۔ مےٚ باسیو آز تام اوس مےٚ باسان یہِ ٹھیٖک۔ پانٛژن 60۔ پانٛژن 60۔ مےٚ ہا باسان ٹوٹھ۔ 4 میں 15 چاہیے۔ آ، ژورن آے 15۔ ژورن 15، مگر وِراٹھ کوہلی آو گِنٛدنہِ، أمِس پٮ۪ٹھ چھُ مےٚ بھروسہٕ۔ اگر نہٕ یِمو زیوٗن حظ بھاے پِچ کھن، تو تھۄکھ أتھٕے أتھۍ۔ سہل 2 رن دٔیوٕ، 2 رن دٔیوٕ، 2 رن۔ آوٹ۔ Not out. وَن، بہٕ کرٕ قسم۔ بیٚل جاے لایٹ، اَمیُک مطلب گوٚو آوُٹ چھُ۔ مگر اکھ چیٖز وَنَے، لایٹہِ چھِ مگر اکھ کتھ وَنَے، مگر اکھ کتھ وَنَے، یوٗتاہ کٔشیٖر آسہِ ٹوٹل پاور کھٮ۪وان، تیٖژاہ چھِ یِم بیٚلہٕ زٕ کھٮ۪وان۔ چھُنہ، اَتھ چھُنہٕ 24 گھنٹہٕ دَزان آسان، ہورٕ لٲگۍ تہٕ بیٚلہٕ زٕ لایٹ۔ 3 بالن 30 گژھِ نو، یہِ أتھۍ وَنان 3 تہٕ 30۔ أتھۍ وَنان 3 تہٕ 30 کوٚر مےٚ۔ یِہے یِم کٔرِن آز 3 تہٕ 30۔ چھکہٕ زٕ۔ چھکہٕ۔ کوٗتاہ چھکس ترٛٹھ؟ پٕلیرو گوٚو، یہِ تھاو بنٛد، پٕلیرو گوٚو نٮ۪بر۔ کڑ گۄڈٕ یہِ۔ ژٕ کیٛاہ وَنان؟ مےٚ باسان ہِندُستان زینہِ۔ ہے، ٹوٗپۍ پیٚو یِہے کَلہٕ پٮ۪ٹھ۔ أسۍ زینو۔ دو گیندے 7، دو گیندے 7، 2 بالن 7 رن۔ نو بال، نو بال تہِ ہاو اَتھ، نو بال تہِ ہاو اَتھ، تاوَن ہو، نارو ہو۔ یِمو لٲگۍ پونٛسہٕ بٲگراوٕنۍ۔ أمۍ کٔڑ بیٚنہِ لیکھ زٲرۍ أمِس، أمۍ کٔڑ لیکھ۔ نہ، لیکھ نہٕ، لیکھ نہٕ، لیکھ نہٕ، لیکھ نہٕ۔ تیٚلہِ گِنٛدِو اَسہِ سۭتۍ لیکھن۔ میچ مہ گِنٛدِو، تیٚلہِ گِنٛدِو لیکھن۔ آ، تیٚلہِ گوٚو اَسہِ سۭتۍ۔ بِلکُل۔ ہاو، ہاو، چھٲے، چھٲے۔ اہن، بیٹسمین درٛاو رُکہِ نٮ۪بر تہٕ یہِ کتہِ گٔے نو بال؟ یہِ چھا بولرسٕے خطا؟ مےٚ پھٮ۪پھر ژاو وۄنۍ۔ بہٕ وَنَے اَکھ چیٖز، آز نیوٗ ہو پرٛاژو منٛز زہرے میچ، بہٕ وَنَے یی۔ اَتو دَبو لوٚگ مےٚ أمِس منٛز سُہ رونٛکھ نیٖرِتھ۔ کیٛاہ نیوٗ پرٛاژو منٛز؟ نہ، مےٚ نَے پرٛاژن منٛز کِہیٖنۍ۔ میچ۔ مےٚ نَے چھُے۔ یِم کیٛاہ بہٕ لاسٹَس کیٛاہ بہٕ موٗڈ گوٚو کھَٹُن۔ کامران اکمل نا یِمن سیوٚدُے گِنٛدان آز نوٚو ٹوٹھ۔ ہیلو، تَہ مہربٲنی کر، ژٕ کر ژھۄپَے، ژےٚ چھُے مےٚ کھوٚر ہُم کایہِ۔ چلو، أمِس بَرو میٚژِ زٕ بیلہٕ ٲسَس۔ اَوا، اَمپیر کیٛاہ پرٛژھان یِمن ٹوٹھ؟ یے کَران أمِس کھۄرَن سلام۔ اَچھا، کھۄرَن سلام نا، دَپان چھِس یِم گٔے پایَس، بہٕ ہاو ژٕنَے بیلہٕ ٹاس، اینٹینا ڈَلہِ نی۔ ٹوٹھ، ژٕ وٕچھ دَڑکَن وۄتھان تیز۔ اَکھ چیٖز وَنَے ژےٚ بہٕ، اور کوٚت توٚرُکھ؟ نہ، بہٕ توٚرُس، مےٚ دوٚپ نَرِ تھاو یَتھ پٮ۪ٹھ۔ اچھا، ٹھیٖک۔ کوٚتُے گژھکھ؟ کُنُے نا، بہٕ آو ییٚتھَس، وٕچھا، وٕچھُکھ وۄنۍ۔ پَنٕنۍ کِنۍ آیے أسۍ دَر دُنیا دوٗر، اَسہِ دوٚپ آز ما زینو ییٚمہِ جنٛگلہٕ منٛز۔ مےٚ دوٚپ، بہٕ چھُس گَرِ، چھُنہٕ مےٚ دِلٕے پھٕٹان، دَپان ہیوٚر پَہَم کھَس، اَتہِ پھٕٹی، بہٕ اوسُس ییٚتٮ۪ن پھٕٹراوان۔ اَکھ چیٖز وَنَے، اگر أسۍ ہِندُستٲنۍ تہِ چھِنو، مگر لاسٹَس چھُ دِل دَپان، اگر یِمَے پٲکِستان کی زینہٕ ہن۔ یہِ چھُنہ یِمَن نوتوان ہی۔ توتہِ تہِ نہٕ زینان زانٛہہ، نو۔ دۄن زٕ، وٕچھ، نیٚچوٗ گوٚو مےٚ غٲب۔ وایِڈ۔ آوُٹ۔ اَتھ آو۔ آوُٹ۔ أمِس ہے یہِ زنٛگہِ لٔجمٕژ، یہِ کَتہِ چھُ وایِڈ؟ یہِ ہاو چھُ آوُٹ۔ نہ، مےٚ چھُنہٕ باسان یہِ ہاو آوُٹ۔ یہِ ہاو چھُ آوُٹ۔ یہِ درٛاو نہٕ نٮ۪بر أکہِ کرٛیٖزِ منٛز۔ یِمو ٹوٹھ کران پاکِستان۔ ہتا، یہِ نہ چھَنہٕ وایِڈ۔ صاف آوُٹ، صاف آوُٹ، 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 آوُٹ۔ اَتھ یہِ کٔمۍ دِژ وایِڈ؟ چلو، یہِ کُن کَڑُن یہِ اَمپیر۔ مےٚ دِن اَکھ ہا۔ یہِ چھُ یی کران، یہِ چھو کارڈ کش کڑان۔ ہتا، کارڈ کش نہ، ہتا، یہِ تُلُن تھوٚد ییٚتٮ۪ن۔ یہِ ڈول بدلو أسۍ 24 لٹہِ، گڑا پٲکِستانس، گڑا ہندوستانس۔ أکِس بالہِ اکھ رن، اطمینان سان بِہزیو۔ میانہِ پروردگارا۔ أسۍ چھِ ریڈی۔ رٹ گوٚبرِو۔ دَچھ ژےٚ یِمن ترٛٹھ۔ مےٚ ہاو کھیٚیے وۄٹھ۔ سُہ ہاو گوٚو چوکہٕ۔ کوٚتُک گوٚو؟ یہِ کوٚتُک گوٚو؟ یہِ کوٚتُک گوٚو؟ اَن کھۄ رٔٹِتھ یِم۔ نو، بہٕ کَتہِ اَنَکھ رٔٹِتھ؟ تُل ٹی وی، تُل ٹی وی۔ تُل ٹی وی، تُل ٹی وی۔ مےٚ بوٗز یِمو چھُ ہورمُت۔ نارٕ ترٛٹھ چھُنہ ییٚتہِ تھٔٹِو یَتھ ترٛٹھ تھپھ یَلہٕ۔ مےٚ بوٗز یِمو چھُ ہورمُت۔ اَدٕ کیٛاہ ہورُکھ؟ پٲکِستانَن دَپ خبر کِتھ پٲٹھۍ۔ ہور۔ خبر پَتہٕ کِتھ پٲٹھۍ۔ یِمَن چھِ یِمَے تھپھ۔ چلو، السلام علیکم۔ ژٕ کوٚت درٛاکھ؟ چلو، ہاں، مُبارک چھُو۔ ژٕ کوٚت درٛاکھ؟ مےٚ ٲس کٲم، مےٚ چھُ باغہٕ منٛز کٲم۔ چلو، السلام علیکم۔ یِمو ژھُن بیٚیہِ پَتہٕ گژھو گرَے چوب دِتھ۔ یِمو دیُت دۄہَے اَسہِ دھوکھَے، مگر اَکھ چیٖز وَنَے ژےٚ بہٕ۔ وَلہٕ کَرو کٲم اَکھ، یہِ تار کَڑو، یہِ ترٛاوو یِہِنٛدسٕے منٛز۔ نہ، تارِ چھُنہٕ بَلاے، اَکھ چیٖز وَنَے ژےٚ بہٕ۔ بُرٕ ہا لوٚگ مےٚ تہِ۔ مےٚ ہا گوٚو دِل کھَٹہٕ۔ چھَنہٕ بَلاے۔ اگر مےٚ أمۍ نِش آسہِ ہا چاے چٔمٕژ، مےٚ آسہِ ہا کُلٮ۪ن ژورَن دِژمٕژ گُڈٲے۔ وۄنۍ اگر زیوٗنمُتُے آسٮ۪کھ، اَصٕل گٔیاو نوٚو۔ ژھٕن بَلاے۔ ژھٕن بَلاے۔